تو ڈیڈی، ژٕ کیٛاہ کران؟ کِہیٖنۍ نَے۔ مگر ڈیڈی ہے شریٖف نَے۔ اکھ کتھ کٔر نہٕ أمۍ راتہٕ پٮ۪ٹھ۔ واریاہ، واریاہ شریٖف چھُس بہٕ۔ ماہِ رمضان مۄکلِن تہٕ پتہٕ وٕچھکھ ژٕ میٲنۍ شرافت کۭژاہ چھِ۔ آسنی گژھِ۔ بہٕ چھُس واریاہ شریٖف لگیو، واریاہ شریٖف۔ وا، وا، تہٕ۔ آ، اتھے چھُ یِمن نمن سنیر وگنیر کرکھ کیٛاہ؟ وۄنۍ وارٕ وارٕ تُل۔ وارٕ وارٕے چھُس بہٕ تُلان۔ ییٚکہِ۔ اوہ، اوہ، اوہ۔ آ، ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ نیوٗل لوگمُت اَتھ؟ ژےٚ چھُکھ باسان سُہ نیٖلا گیٖدڑ۔ کیٛاہ ہا نیٖلا گیٖدڑ؟ نیٖلا آرم سٹرانٛگ چھُس بہٕ ییٚمہِ سۭتۍ باسان۔ اچھا، اچھا۔ یہِ گوٚو کوٹ پتلون۔ اچھا، اچھا، اچھا۔ آ، ژٕ کیٛاہ دِوان بَجہِ نظرِ اَتھ دیگہِ؟ ہَنٛگتہٕ منٛگَس پٮ۪ٹھ تھٲوٕتھ یہِ دیگا ییٚتنَس، نہ ترٛوو کٲنٛسہِ یَتھ، نہ کینٛہہ۔ مےٚ دوٚپ، ییٚلہِ اَتھ پونٛسہٕ سَمن، بہٕ کیٛاہ تھاوٕ اَتھ پِن؟ آ، پِن کیٛاہ تھایہِ اَتھ؟ ژےٚ نَے دیُتمُتُے چھُتھ کٲنٛسہِ کینٛہہ۔ نہ، کیٛازِ یِیَن، وارٕ وارٕ یِیَن۔ چھُ دیُتمُت ژےٚ؟ وارٕ وارٕ یِیَن۔ ییٚلہِ ژےٚ کٲنٛسہِ آسہِ ہا دیُتمُت، یَتھ منٛز آسہِ ہَن وٕنکیٚس 75,000 رۄپیہِ۔ ہاے بیکلہٕ۔ مےٚ دوٚپ، اگر راتھ یَوٕ تِم آیے، دُہٕلۍ کھٲے ٲس، اَسہِ اوس یورٕ تہِ کینٛہہ انتظام کرُن۔ مےٚ کوٚر تِمن ٹکہٕ نکار۔ اوا۔ مےٚ دوٚپ تِمن، مےٚ چھُ ییٚمِس ہُزِ لالس یٔڈ گڑبڑ، تہٕ تُہۍ یِیِو وۄنۍ أزکہِ پٮ۪ٹھ۔ آز چھُنہ ماہِ رمضان، اوا۔ آز نہٕ یی کٕہٕنۍ۔ نہ، یِیہِ۔ یہِ گوٚو اَپُز۔ آ، کانٛہہ دی بِچار رۄپیَس 2000، سُہ نیرِ ژھوٚرُے ییٚتنَس۔ کم سے کم گژھِ نہ ماز ژوٚٹا کھیوٚن، چایہِ کپا چیوٚن۔ ماہِ رمضان چھُ، نیرُن چھُس۔ نہ۔ نیرُن چھُس ژھوٚرُے۔ کَتہِ؟ ییٚلہِ تِم یِنے، تیٚلہِ یِن شامَن اِفتِیارَن وِزِ۔ اوہ، ژٕ تہِ چھُکھ بَڑٕ چالاک، بوٗزتھا ٹاٹھیا؟ اچھا۔ راتھ دوٚپُتھ ژےٚ بہٕ دِمَے لِپٹن چایہِ سۭتۍ ٹھُلہٕ ہنا۔ أنتھٕے نہٕ ییٖتِس کالَس آز ماہِ رمضان چھُ۔ آ، وۄنۍ بہٕ چھُسٕے چالاک تہٕ۔ آ، 4 دۄہ کٔڑِتھ ژےٚ مےٚ أتھۍ ژھڑے چایہِ پٮ۪ٹھ، سٔتَس پٮ۪ٹھ۔ تُل سا وۄنۍ عیٖذ دۄہ دِمَے۔ یہِ چھا مہراز سُنٛد وٮ۪لکم، یہِ پَزیا؟ واریاہ وٮ۪لکم کوٚرُتھ ژےٚ مےٚ۔ سَکھ۔ ڈیڈی، ژےٚ اوسُکھ وَنان کٲم چھِ کیٛاہ تھام؟ چھُنہ، کِہِرۍ بَچہِ اَکھ اوس کھنان پھٕٹہٕ ہَتھ کھنٛڈ، لۄکُٹ۔ اَدٕ أمِس کیٛاہ لَگہِ تَتھ؟ اِفتِیارَن تام یی یہِ واپَس۔ اِفتِیارَن تام یِیہِ واپَس؟ اَوا، اَوا۔ یا توٚتام یِکھ؟ یِکھ نہ، ژٕ یِکھ واپَس توٚتام۔ بہٕ کوٚت گژھٕ؟ کُنُے نہٕ، کِہُر کھننہِ۔ ژٕ مہٕ درٛاوُکھ ظُلُم کرنہِ مےٚ پٮ۪ٹھ۔ نہ، نہ۔ ظُلُم کَتہِ کَرَے لَگہِ وۄنۍ؟ ژٕے دَپان تہِ چھُکھ تی، کِہِرۍ بَچا، ہَتھ پھٕٹ۔ ہتا یارا، مےٚ دوٚپ بوٚڑ کوتاہ آسہِ؟ وٕچھ، وٕچھ۔ بوٗزتھا؟ اَوا۔ تۭر تہِ چھِ، بٕلَوَر ہنا أنۍ زِ ہا۔ ژےٚ نَے کامہِ سۭتۍ کَتہِ چھِ لَگیو تۭر لَگان؟ اَہَن، تُہۍ کیٛاہ چھُکھ وَنان؟ نیٚبرٕ وٕچھ موسم۔ موسمٕے چھُ اَصٕل سازگار۔ یہِ کُس آو؟ دِ نظر، دِ۔ یہِ چھُ، یہِ ما چھُ پٔری جی؟ آ، یِہوٚے چھُ پٔری جی۔ أمِس کیٛازِ گوٚو موٗڈ خراب؟ کیٛاہ ہٮ۪کو ؤنِتھ؟ السلام علیکم۔ وعلیکم السلام۔ پٔری جی، ٹھیٖک ہو؟ اہن ٹھیٖک پٲٹھۍ، تُہۍ چھِو شاید ٹھیٖکٕے؟ مےٚ باسان، مےٚ چھُ روٚستُے۔ اَصٕل پٲٹھۍ ہو، کیٛاہ ہو؟ السلام علیکم۔ السلام علیکم۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ ٹھیٖک۔ شُکر۔ تھوڑا چھُس گرِ خٲرٕے پانہٕ۔ سٲری ٹھیٖک۔ کھیوٚو حظ بَتہٕ میوٚنٛڈ؟ نہ حظ، کَتہِ کھیوٚو؟ یِم 4 دۄہ گٔے فاقے، یِم دۄہ یور آے۔ ہتے کیٛاہ گوٚو، کیٛازِ ہیوٗ؟ یِم چھِنہٕ دِوانٕے۔ اَدٕ یہِ کیٛاہ چھُے لوگمُت؟ ژےٚ کیٛاہ دوٗدۍ ؤجمٕژ؟ کُسُے تاوَن؟ یِموٕے اوس نا اوٚنمُت کوٹ پتلون، مےٚ پیوٚو یِمے لاگٕنۍ۔ اچھا، تیٚلے چھُ مُبارک۔ یہِ وَنی پٔری خبر کیٛاہ۔ آ، یِم چھِنا یِہِنٛدۍ کِنۍ بیٚہوان دُہٕلۍ کھاو۔ کھیوٚو تھا بَتہٕ میوٚنٛڈ؟ یی ٲس نہٕ بوزنٕے، آزَے چھُ ماہِ رمضان۔ یہِ وَنی۔ بیٚیہِ چھُ خبر کَتھ پٮ۪ٹھ روٗشِتھ۔ پتہٕ وَنہِ ہا، تَلہٕ پوٚت۔ مےٚ کیٛاہ تَتھ سۭتۍ؟ کُسُے تاوَن؟ پتہٕ وَنہِ ہا پونٛسہٕ، تِم نِیَن ایڈوانس۔ ہتے مُبارکٕے چی، مُبارک کوٚر۔ ہے، ڈرٛیسٕے اوٚن مےٚ۔ پٔری، پٔری جی کیٛاہ روٗد خیال؟ رَٹ، ژےٚ تہِ اوٚن مےٚ قمیٖض یَزار۔ رِشتہٕ دارو منٛز روٗدُے پٔری جی یوت خیال۔ یَپٲرۍ۔ ہتا یہِ ہے دِژاو أمِس مے۔ یہِ چھُ مےٚ۔ یہِ اوٚن مےٚ قمیٖض یَزار، کار شٲہی۔ یہِ زَن سٹال۔ ہتے نا، ژےٚ کیٛاہ گوٚو؟ یہِ چھُ کاٹن پیور، یَتھ نہ لَگہِ گرم ورم کِہیٖنۍ، لَگہِ جوٗن جُلایَس۔ خبر یہِ ما وَلنٕے بَس۔ یہِ تہِ نِیَن آستہٕ آستہٕ۔ باقٕے اوس کہِ ٹھیٖکٕے؟ تُہۍ کیٛاہ وَنان مےٚ سٲری؟ تُہۍ چھِو مےٚ ہٲبتھ ژانان۔ اَسہِ کیٛاہ حظ رووُے؟ ژےٚ أمِس اولاد چھُ، کیٛاہ حظ چھُ یِہوٚے کِتھ وَنان؟ یِمو کوٚرُس نا بہٕ بدنام۔ ہتے نا، کانہہ ہمسایو تہِ۔ کیٛاہ گوٚوُے؟ تَلے اَتھ، تَلے یِکُن رَٹھ۔ تھاو چَندَس۔ یہِ چھُ چَندٕ چھُ۔ یہِ لَگی بیکار أتی۔ بیٚیہِ کٔرۍ زِ اَکھ کٲم، تَلے ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ کَر لوگُتھ یہِ ڈرٛٮ۪س؟ یہِ لوگ أزۍ۔ ہتے کیٛاہ گوٚے بے رب، دَپان گٔے پٲٹھۍ بدلے ستن دۄہن ستھ ڈرٛٮ۪س۔ یہِ نا اَکُے تھایَکھ لٲگِتھ۔ اچھا، مےٚ چھُ اِجازت۔ یِمو چھِ سُوٕنٲومٕتۍ مگر زیٖٹھی یوت۔ کینٛہہ پرواے چھُنہٕ، لٲگۍ ہٮ۪موکھ۔ ژےٚ کیٛاہ گوٚوُے؟ مےٚ دوٚپ دۄیہِ لٹہِ لاگہِ۔ ییٚلہِ دۄیہِ لٹہِ لاگہِ، گوٚو نا برابر۔ ہتے بیٚیہِ کٔرۍ زِ کٲم، 7 دۄہن بدلٲے زِ ستھ ڈرٛٮ۪س۔ کیٛاہ بدلاو 7 دۄہن ستھ ڈرٛٮ۪س؟ آ، یِمے زِٹھی یوت چھِ۔ 7 دۄہن بدلاو بہٕ ستھ پِک۔ یِمے کِپہٕ؟ پِک۔ ہتے یِمے گٔے کِپہٕ، ژےٚ چھے پتہ، چٲنۍ زٲنِس بیلو۔ ژٕ وَنان پِک۔ تورٕ۔ ہتے یہِ گٔے کِپ۔ تورٕ چھےٚ تُہٕنٛز۔ کیپ کیٛاہ گوٚو؟ ہتے کَرِ ژھۄپہٕ، ہتے وَنان کِپ۔ ژےٚ کیٛاہ گوٚوُے؟ اَسا ؤتھِو، وۄتھ لَگہِ وۄتھ۔ بہٕ ما لوٚگُس الگٲب کرنَس کُن؟ نہ، نہ۔ ژٕ چھُکھ صحیح گرٕ۔ ییٚتہِ سٲری ادلہِ بدل۔ نہ، وۄتھ ژٕ، وۄتھ لَگہِ وۄتھ۔ وۄنۍ بہٕ نیرے، مےٚ چھِ کٲم رَژھ۔ گۄڈٕ دِ یِکُن۔ کیٛاہ؟ یِہوٚے۔ کیٛاہ دِمَے؟ یہِ۔ بہٕ نا دِمَے ہُہ۔ کیٛازِ؟ کیٛازِ دِمَے؟ دِوان۔ أمۍ دیُت مےٚ۔ پٔری جی نٮ۪بر تام سۭتۍ۔ دِوان۔ أمۍ حظ دیُت مےٚ۔ دِوان بَلاے لَگَے۔ بہٕ نا دِمَے ہُہ۔ دِوان، دِوان۔ وۄتھ تھوٚد، وۄتھ۔ وۄتھ۔ بہٕ نا دِمَے۔ دِ۔ نہ۔ ہو، بہٕ نا دِمَے، نیرٕ۔ دِوان۔ دِنی کیٛاہ؟ آ، أمۍ مےٚ دیُت۔ حِصہٕ کَرہوس۔ نہ، کیٛازِ؟ ہتا پَتہٕ کوتاہ خرچایَکھ ژٕ؟ ہتا ییٖتِس بٔڑِس نوٹَس دِم ییٚتہِ۔ أڑہَن تھاوٕ بہٕ بینکَس منٛز۔ دِ ژٕ یُکُن۔ اچھا، وَلہٕ بہٕ ہا دِمَے۔ دِ، دِ۔ ہے، ہو۔ اَتے یہِ ما اَپُز مون، راے چَندَس منٛز کوٚت راے؟ تَمہِ چھُ سَمندر۔ یِنہٕ وٕچھی کانٛہہ۔ یہِ کیٛاہ 5۔ وٕچھ، تلٲشی کر، بہٕ درٛاس اور۔ أمِس کیٛاہ گوٚو پٔری جی؟ أمِس یَتھ تہِ کیٛاہ، یَتھ تہِ؟ شِکَس آمٕژ۔ ہے موجے، رَٹ یَتھ أنۍ زِ ناشتہٕ پوٗرۍ۔ ہتا بہٕ، یہِ قسم لٲگِتھ۔ اَیا۔ کیٛاہ ہے، ژٕ کیٛاہ نہٕ کَتھٕے کَران؟ دوٚپُن، وۄنۍ کیٛاہ کَتھ کَرو کہِ وۄنۍ ہے وٲتۍ، مِنَٹ 2 لَگن پَکنَس۔ ژےٚ وَنیووُے مےٚ گۄڈَے، ہے، نٮ۪بَر نَے نیرُن حالا۔ اورَے لَگہِ نظر۔ دوٚپمَے ایم ڈی صٲب، تُہۍ چھِو پَتہٕ دٔلیٖل کیٛاہ چھِ؟ کیٛاہ؟ مطلب، مےٚ چھُ وَنان، مےٚ سۭتۍ حظ کَرنُے، مےٚ چھِ گژھان اِنفٮ۪کشَن سۭتی، مےٚ چھِ ایلرجی گژھان سۭتی، مےٚ چھِ پَتہٕ رۄپیہِ 1000 لَگان دَواہَس۔ اچھا، تیٚلہِ کُس کَرِ؟ نہ حظ، تُہۍ کٔرِو نا۔ ہاں، مےٚ پَکھ تیٚلہِ سَپدو وۄنۍ، وَلہٕ نیرو وۄنۍ۔ تیٚلے سَپدو۔ نہ حظ، پٔکِو اورٕ یِیِو ڈیڈی، سُہ کَرِ بے عزتی۔ ڈیڈی، ڈیڈیَس بَنہِ ہا نا کَرٕنۍ یہِ کٲم؟ آ، سُے لۄکُٹ ینٛگ۔ تُہۍ کیٛاہ چھِو بیٚیہِ دَپان کیٛاہ تام مےٚ گژھِ نظر؟ ہاے، دوٚپ مےٚ نظر لَگہِ۔ کَتھ؟ گۄڈٕنِکٮ۪ن دۄہَن چھِ نظرٕے لَگان۔ ڈرٛسا وسا چھُ آسان لٲگِتھ، واریاہ حِساب کِتاب چھُ آسان۔ تۄہہِ نہ سا لٔگِو نہٕ نظر، مےٚ چھُ باسان نظر گژھِ نہٕ داجہِ لَگٕنۍ۔ داجہِ گژھِ نہٕ نظر لَگٕنۍ۔ یَتھ لَگہِ نہ تام، یَتھ کۄس نظر لَگی ژےٚ؟ او ڈیڈی آو۔ ہے، تٔمِس نَے بایَن پانَے۔ او ڈیڈی آو۔ بایَن پانَے، ہَتَے۔ ہاں، وۄتھ أسۍ کَڑو ہوٚتنَس تھَکہٕ رَژھا۔ نہ حظ، تھَکَس پٮ۪ٹھ مارِوا تُہۍ کانٛہہ؟ تھَکہٕ چھُو کَڑُن، اَتھ یہِ کیٛاہ تھاوو ییٚتنٕے دٲج، نا؟ ؤلِو، اَتھ کُس نی، پٔکِو۔ پَکھ، اَپٲری پَکھ۔ مگر پانَس آسہِ نا پیٹہِ 1000، نا؟ نہ حظ، 1000 اوسُس نہٕ کینٛہہ، 100 اوسُس۔ 100 ہا؟ آ۔ دوٚپمے، رُہُن کَمہِ آیہِ چھُو تۄہہِ؟ نہ حظ، حُزیف صٲب، بُتھِ کَنے چھُے، وٕچھ کوٗتاہ رُت رُہُن چھُ۔ بہٕ چھُس دَپان، یَتھ گٔژھ ریٹ گژھٕنۍ 50 ہِش نا۔ کُویت ہٮ۪مہٕ بہٕ پیٹرول پمپ۔ یَتھ ترٛاوٕ بہٕ ہِندوستانَس پانَے۔ نہ حظ، یِم کیٛاہ، یِم چھِ رٮ۪لَس 150، اَتھ کیٛاہ یِیِو؟ رٮ۪لَس 150۔ بہٕ چھُس دَپان، ییٚلہِ ریٹ 50 ہِش روزِ، او، ژٕ کر اَکھ اَکھ لَگہِ 1 کِلوٗ، لَگہِ نا؟ نہ حظ، لَگہِ، تُہۍ کٔرِو تیٚلہِ اَمہِ کُے بِزنِس۔ مےٚ باسان، اَمہِ کُے کَرو۔ بوٗزتھا، بیٚیہِ چھُ بہتر تیٚلہِ۔ بیٚیہِ گٔے نہٕ أسۍ چکرس، گٔے نہٕ کینٛہہ، گٔے نہٕ۔ ییٚلہِ یَتھ وٕنۍ یِن رۄپیَس 50-60 لَچھ، أسۍ دِمو چکرا۔ کوٚت گژھو چکرس؟ عیٖد کٔرِتھ۔ کوٚت؟ أسۍ گژھو برج خلیفہ۔ نہ حظ، اَوٕ مےٚ چھُ تور شوق گژھُن۔ وٕنۍ تُلکھ تَتہِ نَس سیلفی، اَتے ترٛایَکھ اِنسٹاگرٛامَس۔ یہِ چھُ پوٚز۔ چھُنہ؟ اچھا، پَتہٕ کیٛاہ کَرو؟ یہِ تہِ دِمو نا ٹوٹھ تہِ۔ نہ حظ، وۄنۍ ییٚلہِ آسہِ شِکَس لَدو۔ تُہۍ کٕننٲیِو مےٚ ہُہ شَڑٕ تہِ۔ کیٛازِ؟ اَسہِ کیٛاہ گوٚو؟ پٕلانٕے یوت چھُو کَران، تُہۍ چھِو مےٚ صُبحن سوٗزمٕتۍ کامہِ، تُہۍ چھِو ییٚتٮ۪ن زَن ٹوٗرِسٹ آمٕتۍ۔ زَن ہے چھُکھ ژٕ 50 ساسن مُلٲزِم تہٕ تُہۍ چھِو تَمہِ آیہِ بِہِتھ پٕلان کَران کُویت۔ مےٚ دوٚپ، تَتہِ ہٮ۪مو پیٹرول پمپ، وٕچھِو۔ تہٕ ژٕ نَے بِہار ہیٚکَکھ گٔژھِتھ، کُویت گژھکھ۔ بِہار چھِنہ، تَتہِ حظ چھِ تِم تِم IAS افسر، ژےٚ نہ چھے پَیی۔ تور گژھکھ، ژٕ ہیٚکَکھ نہٕ جوٚم اندر وٲتِتھ۔ ڈیڈیا، تھاو وۄنۍ أمِس زیادٕ اِنسَلٹ کَرٕنۍ، وۄنۍ کیٛاہ؟ وٕچھ تۄہہِ، کُم پٕلان دیُت تۄہہِ مےٚ تَتھ آب دٲرِتھ۔ أمۍ اوٚنُے اَصٕل بِزنِس۔ بِزنِس مےٚ دوٚپ، ووٚننی۔ ژےٚ چھے گژھان عذاب۔ نہ، وۄنۍ چٲنۍ پٲٹھۍ بِزنِس بنٛگہِ روو۔ اَوا، اَدٕ کیٛاہ؟ یہِ گژھِ آسُن سُہ پٕلان افسر یُس سُہ مشور وشور چھُ دِوان۔ آ، مگر تاپھ چھُ اَصٕل نا۔ یعنی کالے مُلکس شِکس۔ وۄتھ عشرتا، وۄتھ۔ بہٕ یِمے گرِ، ہاں؟ اَوا، پَکھ۔ بوز یُکُن یارا۔ یَپٲرۍ بوز۔ حُذیف صٲبا۔ وَنہٕ، ایم ڈی۔ بیٚیہِ چھِ غلط گژھان ناو تی ژےٚ۔ مےٚ تہِ ووٚن، ایم ڈی ووٚن مےٚ تہِ۔ ییٚتٮ۪ن تھٲیزِ کِہِرۍ بَچہِ کھٔنِتھ۔ اَوا۔ کوتاہ؟ کِہِرۍ بَچہِ تھٲیزِ کھٔنِتھ، کَمٕے فُٹہٕ 150۔ یہِ چھُ بوٚڑ گوٚمُت بَچہِ تیٚلہِ نا؟ کیٛازِ؟ اَتھ ہے چھِ 50 پھٕٹ ہُریمژٕ۔ ییٚلہِ ژےٚ کٔرٕتھ دیری، اگر ژےٚ زیادٕ لوگُتھ نا پرٛاپھ کَرُن، اگر نہٕ یہِ ماہِ رمضانَس منٛز کھوٚنُتھ، یہِ آسی ماہِ رمضان پَتہٕ 1000 پھٕٹ کھَنُن۔ 1000 پھٕٹ؟ مےٚ کُس سۭتۍ بیٛاکھ؟ بالٹیٖن چھُنہ أکِس رَٹُن۔ کالہٕ ؤنۍ زِ ہا، دٔپۍ زِ ہا، ہو، یَتھ ساد مےٚ یَتھ بَتہٕ بانَس کھٮ۪نَس۔ ہَتہٕ سُے ژےٚ کھیوٚوُتھ۔ ناٹہٕ پھٔلۍ ژور ٲسۍ تِمَے ژےٚ نِیَتھ۔ ژےٚ ہیٚرِ والہِ پٮ۪ٹھ اَکھ پھوٚل کوٚڑُتھ۔ تو، 24 گٲنٛٹہٕ گٔے تَنہٕ ہا، وُنہِ چھُے ژےٚ اوٚڑ بَتہٕ شرٛپنَے۔ اَہَن۔ بوٗزتھا؟ یی وَنہِ دۄہَے۔ وُنہِ چھُے اوٚڑ بَتہٕ شرٛپنَے، یوٚت تام کھیوٚوُتھ۔ دَپ دۄہَس کھَن پھٕٹہٕ زٕ تِم ہٮ۪کو مےٚ اوس پَتہ، مےٚ دوٚپ، ژٕ چھُکھ کَرَن وول۔ مگر نہ۔ ژےٚ تَمہِ ساتہٕ ژٕ اَنٮ۪کھ سانہِ نِش تہِ شِکَس۔ ہو، ژےٚ تَمہِ ساتہٕ دوٚپُتھ، بوٗزتھا؟ یَتھ کیٛاہ چھِ وَنان، تَتہِ چھَنہٕ کٲمٕے کینٛہہ۔ مےٚ دوٚپ، ژےٚ آسی کانٛہہ کَسٕب، توتہِ آسٮ۪تھ فِٹِنٛگ کٲم ہیٚچھمٕژ، توتہِ آسٮ۪کھ رنٛگہٕ ساز، اچھا۔ بدل کینٛہہ کَسٕب آسی اَتھَس کٮ۪تھ۔ چھُنہ، مے چھُ کَسٕب، کَسٕبے چھُ۔ کُس؟ بَتہٕ کھیوٚن؟ بیٚیہِ کُس کَسٕب چھُے؟ ہے، عشرت، ہے۔ ہے، کیٛاہ عشرت؟ عشرت کیٛاہ کَرِ؟ ژےٚ چھُے جہل۔ عشرت تہِ چھُ تیٚلے، ییٚلہِ ژٕ رۄپیہِ 10 زینکھ۔ بہٕ چھُس کھوژان۔ بہٕ چھُسے کھوژان۔ ژےٚ ما چھُے باسان، یہِ ہسا علی بابا چھُ اورٕ، یہِ ہسا یہِ تالوٕ کِنۍ باسان، بہٕ کَرَس ڈُنٛگہٕ ڈاسا؟ ژٕ کٕننایکھا مےٚ یہِ ہن تہِ؟ ہے، مےٚ نَے کَتھ، مےٚ کیٛاہ کوٚر؟ کیٛاہ، مےٚ کیٛاہ، ژٕ کیٛاہ دِوان ہوٚتٮ۪ن دَب جورا، ییٚتٮ۪ن چھُکھ بیٚہوان پٕلان کَرنہِ؟ یہِ دَپیٛاو عشرت، دوٚپُن، ژٕ چھُکھا کَرَن وول؟ ژےٚ ہی چھِ مَران پَتہٕ کُٹھٮ۪ن تَل۔ مےٚ تَمہِ دۄہ وَنییو ٹٲٹھِس۔ کیٛاہ ٹٲٹھِس؟ مےٚ دَپیوس، بہٕ نا گژھٕے، ییٚمہِ پٮ۪ٹھٕے گژھٕ نہٕ بہٕ۔ مےٚ دوٚپ، ژٕ یِکھ، یہِ ہسا یہِ تالے ہٮ۪تھ پانَس، ژٕ آوُکھ شِکَس۔ ٹاٹھیا، کیٛاہ ہو؟ اگر ژٕ مےٚ خبر کوٗتاہ تہِ جبر کَرکھ، اچھا۔ 150 پھٕٹۍ کِہیٖنِس لَگی مےٚ 6 رٮ۪تھ برابر۔ 6 رٮ۪تھ؟ خبر کوٗتاہ تہِ جبر کیٛازِ، ژےٚ چھُیا چمچہٕ سۭتۍ کھَنُن؟ ہَتو لَگہِ نا۔ کِنہٕ پرکار سۭتۍ؟ ژٕ وَنے کوٚر۔ ژٕ تی وَن مےٚ۔ مے دِ کھٔنِتھ 7 رٮ۪تھ دِمَے۔ ہتا وۄتھ یَپٲرۍ، وۄتھ لاگ کٲم، کر بسم اللہ، وۄتھ۔ وۄتھ لگے، وۄتھ، وۄتھ، اَسہِ چھِنہٕ پٕلانٕے ہوت کَرٕنۍ کینٛہہ، وۄتھ۔ بیٚیہِ کیٛاہ اوسُکھ روہنَس پٮ۪ٹھ گژھان خبر کوٚت کوٚت۔ پَکھ۔